وٕنہِ چھُ ماہِ رمضان یِنَے تہٕ أزکہِ پٮ۪ٹھَے مولوی صٲب سپیڈ تھٲیزِ تھوڑا تیزٕے پہن۔ اتھ اگر گٲنٛٹہٕ چھُ لگان، اتھ گوٚژھ لگُن اوٚڑُے گٲنٛٹہٕ، دوٗنُے گٲنٛٹہٕ۔ اگر مولوی صٲبن ہنا سوٗرٕ پٲٹھۍ بوٚڑ پٲٹھۍ پٔرۍ تہٕ پٔتۍ کِنۍ آسہِ نہٕ پگاہ کٕہٕنۍ مٔشیٖد۔ یہِ چھِ سٲنۍ حالت، یہِ چھِ سٲنۍ حالت۔ أسی چھِ پتہٕ نیٚبرٕ کنہِ دپان، بہٕ گوس جنتی تہٕ ہُہ گوٚو جہنمی، مےٚ دیٖزِ معٲفی۔ اسہِ نَے چھِ نٮ۪مازن منٛز مزٕ۔ اسہِ چھُنہٕ عبادت کرنس یِوان مزٕ۔ سکوٗنٕے چھُنہٕ، قرارٕے چھُنہٕ۔ أسۍ چھِ ماہِ رمضانس منٛز تہِ دِوان ژھپہٕ۔ اسہِ دیُت موقعہٕ خۄدایَن بیٚیہِ اکہِ لٹہِ پننٮ۪ن گۄنہن پٮ۪ٹھ کیٛاہ؟ نٲدِم گژھنُک تہٕ مغفرت منٛگنُک۔ تاجدارن فرمو، رجب شہر اللہ۔ رجب چھُ کٔمۍ سُنٛد رٮ۪تھ؟ شعبان شہری، شعبان چھُ میون رٮ۪تھ۔ ورمضان شہر امتی، رمضان المبارک چھُ میانہِ اُمتُک رٮ۪تھ۔ یتھ رٮ۪تس منٛز أکِس فرضس، ہاے، 70 فرضن ہٕنٛز مٔزوٗرۍ میلہِ، ژٕ دِ گا ژھٮ۪پہٕ۔ یتھ رٮ۪تس منٛز أکِس نفلس اکہِ فرضٕچ کیٛاہ میلہِ؟ یتھ منٛز فرمو تاجدارن، اگر روزدارن کانٛہہ روزدار کیٛاہ کرنو؟ ہاے ہاے۔ افطار کرنو، اہن حض میانہِ نبی۔ دوٚپُن، یوٗتاہ تٔمِس روزدار روزنس ثواب، تیوٗت میلہِ ییٚمِس افطار کرناون وٲلِس ثواب۔ مگر روزدارس پیٚیہِ نہٕ روزدٲری منٛز کٕہٕنۍ فرق۔ اسہِ چھُ آسان ہمسایہِ کیٛاہ پنُن بوے آسان لرِ، اگر أمِس زٕ کھٔزٕر آسن، یہِ چھُ دۄنوَے کھٮ۪وان، ہُمِس دی نہٕ اکھ کینٛہہ۔ یہِ چھُنہٕ یہِ خیال کران، دَپان، مےٚ نِش چھُ اکھ کھٔزٕر، یہِ دِمہٕ ہا بہٕ بیٚیِس، بیٛاکھ تہِ چھُ مےٚ نِش، یہِ کرِ ہا اَمہِ سۭتۍ کیٛاہ؟ تاجدارن فرموو، یہِ ثواب چھُنہٕ تٔمۍ سٕے یوت، یُس روزدارس یَڈ بٔرِتھ کھٮ۪ن کھٮ۪ونایہِ۔ تیٚلہِ کٔمِس؟ دوٚپُن، اگر اَکُے ترٛیشہِ دام تہِ چاونایہِ، اگر اَکُے دۄدٕ گِلاس تہِ چاونایہِ، یا اگر اَکُے دۄدٕ دام تہِ چاونایہِ، اگر اَکُے کھٔزٕر تہِ کھٮ۪ونایہِ، کٔمِس؟ روزدارس۔ تاجدارن فرموو، دوٚپُن، أمِس ہا میلہِ تیوٗت ثواب، یوٗت روزدارس روزدٲری سۭتۍ ثواب میول، مگر أمِس روزدارس گژھِ نہٕ روزدٲری منٛز کمی کینٛہہ، ثوابن منٛز کمی کینٛہہ۔ تلو وٕچھ میانہِ جوان، أسۍ کمہِ آیہِ چھِ یتھ ماہِ رمضانس منٛز چیریٹی کران، أسۍ کمہِ آیہِ چھِ یتھ منٛز صدقہٕ تہٕ خیرات کران، أسۍ کمہِ آیہِ چھِ یتھ ماہِ رمضانس منٛز بٲگراوان، أسۍ کمہِ آیہِ چھِ یتھ منٛز روزدارن افطار کرناوان۔ یہ کنسپٹ ہمارا ہے ہی نہیں، یہ کنسپٹ چھُنہٕ مسلمانا ژےٚ تہٕ مےٚ۔ اما یہِ طریٖقہٕ اوس نبی تاجدارن دیُتمُت پننٮ۪ن صحابن۔ اتھ منٛز ٲسۍ صحابہ غریٖب تہِ کینٛژھا، اتھ منٛز ٲسۍ صحابہ کمزور تہِ کینٛژھا۔ اڑٮ۪ن اوس نہٕ پانسٕے آسان کینٛہہ، تِم کیٛاہ کرناوان روزدارن افطار۔ توے کوٚر تِمو سوال نبی تاجدارس، ٹاٹھہِ نبی، ثواب چھا تٔمِس یُس روزدارس یَڈ بٔرِتھ کھٮ۪ن کھٮ۪ونایہِ؟ تاجدارس ٲس نہ یِمن غریٖب صحابن کُن تہِ نظر، تاجدارس ٲس نہ یِمن کمزور صحابن کُن تہِ نظر۔ دوٚپُن، خبر یِم تہِ ما یژھن ثوابس اُمیدوار گژھُن۔ دوٚپنکھ، نا نا میانیو یارو، یہِ ثوابا چھُ تٔمِس تہِ یُس اکھ کھٔزٕر کھٮ۪ونایہِ، یا اکھ ترٛیشہِ دام چاونایہِ، یا اکھ دۄدٕ دام چاونایہِ أمِس روزدارس، اس کو بھی اتنا ثواب مل جائے گا۔ کو پتہ چلا، یِم صحابی ٲسۍ نہٕ یژھان امہِ ثواب نِش دوٗر روزُن کینٛہہ۔ ژےٚ تہٕ مےٚ چھُ خۄدایَن سوٗزمُت دُنیاہُک، مگر شامَس چھِنہٕ أسۍ ترٛیشہِ بالٹیٖن تہِ ہٮ۪کان نیٚبرٕ کَنۍ کٔڑِتھ۔ أسۍ چھِنہٕ ہٮ۪کان شامَس ترٛیشہِ بالٹیٖن سڑکہِ پٮ۪ٹھ تھٲوِتھ، اورٕ پَکوٕنِس گاڑِ وٲلِس، سفرَس منٛز نیرَن وٲلِس، أمِس دَپہٕ ہا، ہے رُک سا، ہے، اَسہِ چھُ افطارُک کیٛاہ کوٚرمُت؟ ثواب ہے، لے لو ثواب، کرو، اللہ کی رضا کے لیے کرو۔ مگر ہم کرتے نہیں ہیں۔ أسۍ روٗدۍ نہٕ پانہٕ روزدار، روزدارس کیٛاہ کرناوہون افطار؟ تو میانیو جوانو، میانیو عزیزو، یِنہٕ وول چھُ ماہِ رمضان۔ عرض اوسُس کران، تاجدار اوس یتھ ماہِ رمضانس منٛز قرآن مجیدٕچ کیٛاہ کران؟ کثرت سان تلاوت۔ اور یتھ منٛز ٲسۍ صحابہ کثرت سان کیٛاہ بوزان؟ قرآن مجید۔ بیٚیہِ ٲسۍ کثرت سان قرآن مجیدٕچ کیٛاہ کران؟ تلاوت کران۔ تو ہمیں بھی اس ماہ رمضان میں قرآن کی تلاوت کرنی چاہیے۔ اسہِ تہِ پزِ ماہ رمضانس منٛز کیٛاہ کرٕنۍ؟ قرآن مجیدٕچ تلاوت۔ کیازِ نبی تاجدار علیہ السلامن فرمو، عن ابی امامہ رضی اللہ تعالیٰ عنہ قال سمعت رسول اللہ صلی اللہ علیہ وسلم۔ حضرت ابی امامہ رضی اللہ عنہ کرن بیان، دپن مےٚ ہسا بوٗز نبی تاجدار سٕنٛزِ زبٲنہِ مبارک منٛز، اما کیٛاہ بوٗزن؟ یقول اقرأوا القرآن۔ تاجدارن فرمو، یُس قرآن پرن وول آسہِ، یُس دپن قرآن جو دنیا میں پڑھتا ہوگا، فإنه يأتي يوم القيامة شفيعا لأصحابه۔ نبی پاک علیہ الصلوۃ والسلامن فرمو، اس قرآن کو قیامت کے دن لایا جائے گا اور یہ قرآن، قرآن، قرآن بولے گا، اللہ سے کہے گا کہ مولا کیا؟ دپن یہِ ونہِ، نبی تاجدارن فرمو، یہِ ونہِ خدایس، اے میرے مالک، اس کو جنت میں داخل کر دو۔ رب دپس، یہ کون ہے؟ یہِ دپس، میانہِ ربا، یہی تو تھا جو دنیا میں مجھے پڑھ رہا تھا۔ تو آقا علیہ السلام نے فرمایا، قرآن مجید کل قیامت کے دن اپنے پڑھنے والے کو جنت میں داخل کرائے گا، یعنی سفارش کرے گا، اس قرآن کو پڑھتے جا، اس قرآن کو دل میں جگہ دیتے جا۔ میرے آقا نے فرمایا، دنیا میں بہترین شخص وہ ہے۔ آقا کون؟ فرمایا، خیرکم من تعلم القرآن وعلمہ۔ آقا نے فرمایا، دوٚپُن، دنیا منٛز چھُ بہترین انسان سُہ یُس قرآن پرِ، پتہٕ یِہوٚے قرآن مجید بیٚین تانۍ واتنایہِ۔ تلہ پر یہِ قرآن مجید، تلہ کر امہِ قرآن مجیدُک مطالعہ، تلہ پر اتھ قرآن مجیدس بر لول۔ حضرت عبداللہ بن مسعود رضی اللہ عنہ کرن روایت، یقول قال رسول اللہ صلی اللہ علیہ وسلم، من قرأ حرفا من کتاب اللہ فلہ به حسنة والحسنة بعشر امثالها۔ حضرت عبداللہ بن مسعود رضی اللہ عنہ کر روایت، دپن نبی تاجدارن فرمو، ییٚمۍ قرآن مجید منٛز اکھ حرف پوٚر۔ کیٛاہ پوٚر؟ اکھ حرف پوٚر قرآن مجید منٛز۔ اہن حض، میانہِ نبی علیہ السلام، دوٚپُن، تٔمِس چھُ خداے اکھ نیکی لیکھان، مگر تاجدارن فرمو، اکھ نیکی چھِ 10 نیکین برابر۔ تاجدارن فرمو، دوٚپُن، لا اقول، بہٕ چھُسو نہٕ تۄہہِ ونان، الف لام میم چھُ اکھ لفظ، الف لام میم چھُنہٕ اکھ حرف۔ تیٚلہِ کیٛاہ حض میانہِ نبی علیہ السلام؟ فرمو، ولکن الف حرف، دوٚپُن، الف چھُ الگ حرف۔ الف کیٛاہ چھُ؟ الگ حرف۔ ولام حرف، لام چھُ الگ حرف۔ ومیم حرف، میم چھُ الگ حرف۔ تاجدار علیہ السلامن فرمو، ییٚمۍ قرآن مجید منٛز الف لام میم پوٚر، اہن میانہِ نبی، دوٚپُن، اللہ تعالیٰ چھُ تٔمِس شخصس 30 نیکی لیکھان۔ ییٚمۍ قرآن مجید منٛز الف لام تہٕ میم پوٚر، تٔمِس کٔژ نیکی؟ کوٗتاہ ثواب؟ ییٚمۍ وۄنۍ سورہ بقرہٕے پوٚر، یُس ڈاین پارن پٮ۪ٹھ چھُ مشتمل۔ ییٚمۍ کیٛاہ پوٚر؟ سورہ بقرہ۔ فرماوان، 40 دۄہن چھُنہٕ تتھ گرس منٛز شیطانٕے اژان۔ 40 دۄہن چھُنہٕ تتھ گرس منٛز کیٛاہ اژان؟ آز چھُ نۄشہِ ہشہِ سۭتۍ لڑٲے، وجہ چھُ قرآن چھُنہٕ یِوان پرنَے۔ آز چھِ دٕرکاکنٮ۪ن پانہٕ ؤنۍ لڑٲے، وجہ چھُ۔ آز چھِ بٲیِس بٲیِس سۭتۍ لڑٲے، قرآنٕے چھُنہٕ یِوان پرنہٕ، ٹٲل لاگنہٕ سۭتۍ چھُنہٕ گرٕ آباد۔ تاجدارن فرمو، سُہ گرٕ چھُ ویران۔ سُہ گرٕ چھُ کُس حض گرٕ؟ دوٚپُن، یتھ گرس منٛز نہٕ قرآن یی پرنہٕ۔ قرآن چھُ اَسہِ گرن منٛز، الحمدللہ، مگر تھوٚومُت توٚبرُکن۔ کیٛاہ تھوٚومُت؟ یہِ چھُنہٕ توٚبرُکن، یہِ چھُ کیٛاہ؟ پرُن۔ اللہ تعالیٰ فرماو، اتل ما اوحی الیک من الکتاب۔ اے میانہِ نبی علیہ السلام، ژٕ پر یہِ قرآن مجید۔ کیازِ؟ دوٚپنس، اتھ منٛز چھُ تمام چیٖزن ہُنٛد بیان۔ امہِ قرآن سۭتۍ چھُ دِلس میلان قرار، سکوٗن، اطمینان۔ الا بذکر اللہ تطمئن القلوب۔ دوٚپُن، بے قرار دِلن چھُ قرار میلان قرآن پرنہٕ سۭتۍ۔ یُتُے یوت نہٕ کینٛہہ، عن ابی سعید خدری رضی اللہ تعالی عنہ قال، ابو سعید خدری رضی اللہ تعالی عنہ فرماوان، روایت کران، دپان، قال رسول اللہ صلی اللہ علیہ وسلم، نبی پاک علیہ السلامن فرمو، یقول رب من شغله القرآن۔ تاجدارن فرمو، ذاتِ پاک حضرت اللہ، دوٚپُن، یُس دُنیاہس منٛز قرآن پرنس منٛز مشغول روٗد۔ دۄہ رات روٗد کتھ منٛز؟ أمِس آو نہٕ ٹایمٕے دُعا منٛگنس۔ أمِس آو نہٕ ٹایم۔ یہِ کتھ منٛز چھُ؟ تاجدارن فرمو، اللہ تعالیٰ چھُ أمِس بِن مانگے عطا کران۔ یہِ ہُمِس مٔنٛگۍ مٔنٛگۍ چھُ عطا کران، تہِ چھُ ییٚمِس، یعنی منٛگنے کران عطا۔ کیازِ؟ رب دپان، یہِ چھُ میٲنِس کلامس سۭتۍ کیٛاہ کٔرِتھ؟ یہِ چھُ رٔلِتھ اتھ سۭتۍ۔ ییٚمِس نہٕ وۄنۍ وۄتھان آسہِ قرآن، سُہ کیٛاہ کرِ؟ وٲلِن قرآن پنٕنۍ اونٛگُج پھِرنٲوِن کمہِ پیٚٹھۍ؟ قرآنِ مجید پیٚٹھۍ قرآن پران۔ کونو مودوکھ قرآن پران، کون گوٚے سور قرآن پران، زندٕ کور روٗدُکھ قرآن پران، دوٚد منصور۔ وہ زمانے میں معزز تھے مسلمان ہو کر، ہم خوار ہوئے ہیں تاریخ قرآن ہو کر۔ اوے او فرماوان دپان، یُس انسان دپان، مےٚ گوٚژھ پروردگار محتاجی کاسُن، لاچٲری کاسُن، غریبی کاسُن، کُس کُس دپان؟ أسۍ چھِنہ سٲری دپان، محتاجی گوٚژھ رب کاسُن، غریبی گوٚژھ رب کاسُن، بے کسی گوٚژھ رب کاسُن۔ اہن حض، کاسہِ نہٕ کیازِ؟ تاجدارا، کرُن کیٛاہ چھُس؟ دوٚپُن، صُبحس ؤتھِن نمازِ فجر پٔرِن باجماعت۔ کیٛاہ پٔرِن؟ ہاے ہاے ہاے، نمازِ فجر ییٚلہِ باجماعت پٔرٕن، امہِ پتہٕ وٲلِن قرآنِ مجید، امہِ پتہٕ پٔرِن قرآنِ مجید منٛز سورہ یاسین کنٹینیو۔ تاجدار، ہوگا کیا؟ دوٚپُن، بے کسی کاسٮ۪س پروردگار، محتاجی کاسٮ۪س رب ذوالجلال، غریبی کاسٮ۪س رب ذوالجلال، لاچٲری کاسٮ۪س رب ذوالجلال۔ ہمیں قرآن پڑھنے کے لیے فرصت ہی نہیں ہے، ہمیں تلاوت کرنے کے لیے فرصت ہی نہیں ہے۔ نہ ہم نے بچوں کو قرآن سکھایا، نہ ہم نے خود قرآن پڑھا ہے۔ ول میانہِ جوان، توے چھُے میون یاسر صٲب ژےٚ دپان، سوزُکھ پنٕنۍ بچہِ، ول بہٕ پرناوکھ قرآنِ مجید، سوزُکھ پنٕنۍ اولاد، ول بہٕ پرناوکھ قرآنِ مجید۔ وٕنکٮ۪ن چھُے اورے ژےٚ ونان، تاجدار علیہ السلامن فرمو، زمانہٕ واتہِ قرآنٕچ لِکھٲے کھالہِ پروردگار پانس نِش، اتہِ روزن صرف قرآنٕکۍ ورق۔ اے میانہِ نبی، کیازِ، کیٛاہ وجہ؟ دوٚپُن، قرآن پرن وٲلی روزن نہٕ، تلاوت کرن وٲلی روزن نہٕ، ذکر کرن وٲلی روزن نہٕ۔ علمدارن فرمو، نیک ڈولن بد پھلن۔ کیٛاہ فرمو؟ نیک ڈولن بد پھلن، بے عقل کرن امامت۔ بے عقل کرن امامت۔ ویتھٕ ہۄکھان ہنر گرٛزن، تیٚلہِ مالہِ آسی واندر راتھ۔ یِمن کۄلن ژٕ آب اوسُکھ وٕچھان، تِم چھِ ہۄچھمٕتۍ۔ یِمن دٔریاون ژٕ آب اوسُکھ وٕچھان، تِم چھِ ہۄچھمٕتۍ۔ تِم کۄلے گٔے غٲب، مۄکلیو سورُے، ختم گوٚو۔ اما یہِ کیٛاہ دٔلیٖل؟ یہِ چھِ قیامتِ کُبریٰ یِنہٕ واجٮ۪ن، وۄنۍ بٔڑ قیامت یِنہٕ واجٮ۪ن۔ اے میانہِ جوان، وۄنۍ چھِ زندگی بڑٕ فاسٹ، وۄنۍ چھِ زندگی بڑٕ تیز، وۄنۍ چھِ زندگی بڑٕ رفتار رٔٹمٕژ زندگی۔ اما لۄکٹی لۄکٹی جوان چھِ ییٚمہِ دُنیا نیران، اما لۄکٹٮ۪ن لۄکٹٮ۪ن جوانن چھِ تِم تِم تکالیف، اتہِ چھُ انسان پریشان گژھان۔ اما یہِ چھُ کالہٕ آسان ٹھیٖک، صُبحس گژھان ٹیسٹ کرنہِ، اورٕ یِوان ودان ودان۔ مےٚ دوٚپمَس، کیٛاہ دٔلیٖل؟ دوٚپُن، ڈاکٹرن دوٚپ لاسٹ سٹیج چھُے۔ ہتا دٔلیٖل کیٛاہ چھِ، وجہ کیٛاہ چھِ؟ ژٕے راتھ تام اوسُکھ پکان، ژٕے راتھ تام اوسُکھ وۄتھان، ژٕے راتھ تام اوسُکھ گِنٛدان۔ اما یہِ کیٛاہ وجہ؟ یہ ہم سے نہیں، رب دپان، یہ مجھ سے نہیں۔ یہِ پرٛژھِو پننٮ۪ن اعمالن، یہِ پرٛژھ پننٮ۪ن اعمالن، مےٚ کتھ چھُکھ پرٛژھان؟ آدم علیٰ نبینا علیہ السلامس ووٚن خداین، اے آدم، سٲری کُلۍ چھِ مےٚ چانہِ خٲطرٕ بنٲومٕتۍ، مگر یہِ اکھ کُل چھُے نہٕ مےٚ چانہِ خٲطرٕ بنوومُت کینٛہہ، اتھ کُلِس گٔژھۍ زِ نہٕ نزدیٖک۔ گوٚو آدم علیٰ نبینا علیہ السلام، دپان ییٚلہِ کُلِس نزدیٖک گوٚو، اتہِ دِژٕن کرٛیکھ۔ ییٚلہِ رۄبن جنتہٕ منٛز نٮ۪بر کوٚڑ، دپان 350 ؤرین چھُ ودان حضرت آدم علیٰ نبینا علیہ السلام۔ کرٛیکھ کیٛاہ دِژٕن؟ دپان، میانہِ خدایا، ژٕ چھُکھ نہٕ ظُلم کران کٲنٛسہِ۔ میانہِ رۄبا، ژٕ چھُکھ نہٕ ظُلم کران کٲنٛسہِ۔ أمۍ تُلۍ پنٕنۍ اتھٕ تھوٚد اللہ، اتی لوگُن رۄبس ونُن، ربنا ظلمنا انفسنا۔ اے میانہِ خدایہِ، مےٚ کوٚرُے پٲنۍ پانس پٮ۪ٹھ پانے ظُلم۔ ژےٚ ونیتھم اتھ گٔژھۍ زِ نہٕ قریب، مگر بہٕ گوسے۔ اے میانہِ رۄبا، ربنا ظلمنا انفسنا وان لم تغفر لنا، اگر نہٕ وۄنۍ ژٕ مےٚ مغفرت کرکھ، اگر نہٕ مےٚ ژٕ وۄنۍ معٲفی دِکھ میانہِ رۄبا، لنکونن من الخاسرین، تیٚلہِ چھِ أسۍ بڑیو خسارو منٛز، بڑیو نۄقصان تُلن والیو منٛز۔ ژےٚ تہٕ مےٚ گوٚو پرٕ پریشٲنی کہِ أسۍ نہٕ پانس کُن وٕچھٲنی، أسۍ دپان ہتا أمِس خدایس چھا، اللہ تعالیٰ بچٲیِن، رۄب بچٲیِن۔ پتہٕ چھِ تِم کفریات کلمات سانیو زبٲنیو نیران۔ اسہِ چھُ آسان ایمان نِش تہِ اتھٕ چھوٚلمُتُے، مگر پننٮ۪ن گۄنہن کُن چھنہٕ نظرے، پننِس وجوٗدس کُن چھنہٕ نظرے، پننٮ۪ن عٲبن کُن چھنہٕ نظرے۔ او میانہِ جوانا، ول معٲفی منٛگ خدایس۔ رب چھُے دپان، اکہِ لٹہِ گوٚو گۄناہ، منٛگ معٲفی، بہٕ کرے معاف۔ 10 لٹہِ گوٚو، منٛگ معٲفی، بہٕ کرے معاف۔ 1000 لٹہِ گژھنے گۄناہ، 1000 لٹہِ یِکھ مےٚ نِش، بہٕ کرے معاف۔ ایون کہ کروڑا بار اگر ژےٚ گۄناہ گژھنے، صرف تو میرے دربار میں آ کے مجھ سے معافیاں مانگتا جا، میں تجھے معاف کرتا جاؤں گا، لیکن شرط یہ ہے کہ تو میرے دربار میں آئے گا۔ ییٚلہِ نہٕ أسۍ آیہِ، ییٚلہِ نہٕ أسۍ کھڑے گٔے، ییٚلہِ نہٕ زانٛہہ اَسہِ پنُن عیال تُلُے صُبحس نمازِ فجر خٲطرٕ، روزن خٲطرٕ، ہاں، تلاوت کرنہٕ خٲطرٕ، ذکر کرنہٕ خٲطرٕ، تو بیماریاں آئیں گی میرے جوانوں، بیماریاں آئیں گی۔ اگر ان بیماریوں کو قلع قمع کرنا ہے تو اپنے گھروں میں دین کا ماحول قائم کرو، اپنے گھروں میں اسلام کا ماحول قائم کرو، سنت رسول اللہ صلی اللہ علیہ وسلم قائم کرو، مسواک کیا کرو، سنتوں پہ عمل کیا کرو۔ یہ بہت بڑی عبادت ہے واللہ۔ اور سنتوں کا پیکر بنو، ژٕ وٕچھ پانے بیمارِ گژھنا دوٗر کِنہٕ نہٕ۔ ہم نے سنتوں کو چھوڑ دیا۔ تاجدارو فرمو، زمانہٕ واتہِ میٲنۍ اُمت تراون کیٛاہ؟ سُنتن پٮ۪ٹھ عمل کرٕنۍ۔ یُس تتھ دورس منٛز أکِس سُنتس پٮ۪ٹھ عمل کرِ، یا رسول اللہ صلی اللہ علیہ وسلم، تٔمِس کیٛاہ میلہِ؟ دوٚپُن، 100 شہیدن ہُنٛد میلٮ۪س ثواب۔ کٔژن؟ یہ کوئی چھوٹی موٹی بات نہیں ہے۔ 100 شہیدن۔ تو اس لیے سنت رٔٹِو، سنتن پٮ۪ٹھ کٔرِو عمل، سنت اپنٲیِو، تُہۍ وٕچھِو بٮ۪مارِ گژھنا دوٗر کِنہٕ نہٕ، تُہۍ وٕچھِو اللہ تعالیٰ ہایا اَسہِ رُت بہار کِنہٕ نہٕ۔ توے چھِ صوت الاولیاء یِمن مجلسن ہُنٛد، یِمن محفلن ہُنٛد انعقاد کران، تاکہ أسۍ جُڑو خدایس تہٕ خدایہِ سٕنٛدِس رسولس سۭتۍ۔ انشاءاللہ، الحمدللہ، اللہ تعالیٰ کرِ تُہنٛدِ خانہ ییٚتہِ چھِ اَسہِ 17 فروری آسان۔ اچھا، راتھ چھُ اوسمُت ییٚتہِ اَسہِ ایصالِ ثوابٕچ مجلس، برسی آسان اَسہِ محترم مولانا یاسر صٲبنِس باب صٲبَس ٲس اَسہِ راتھ۔ اللہ تعالیٰ کٔرِن تٔمِس لرِ لرِ جنت عطا۔ کیازِ نبی تاجدار علیہ السلام فرموو، ییٚلہِ انسان چھُ مران، أمۍ سٕنٛدٮ۪ن عملن ہُنٛد دفتر چھُ کیٛاہ گژھان؟ اتھ منٛز چھُ أمِس اکھ عمل روزان یہِ تہِ، اگر أمۍ پتھ کُن نیک اولاد آسہِ ترٛوومُت۔ کیٛاہ آسن ترٛوومُت؟ امیُک صدقہٕ چھُ جاری روزان أمِس، امیُک ثواب تا دورِ۔ الحمدللہ، أمۍ چھُ پنُن اولاد ترٛوومُت پتھ کُن، نیک اولاد ترٛوومُت۔ قرآنٕچ تعلیٖم دِوان لُکن، دیٖن ہیٚچھناوان، امیُک ثواب کٔمِس گژھِ؟ گژھِ نا ضروٗری؟ پانٛژِ لٹہِ منٛگان آسہِ دُعا تٔمۍ سٕنٛدِ خٲطرٕ، ربنا اغفر لی ولوالدی وللمؤمنین۔ ورنہ چھِ أڑۍ مٲلۍ تِتھۍ تہِ، تِمن چھِ پنٕنۍ اولاد، یِم نہٕ زانٛہہ پننٮ۪ن بچن، پننٮ۪ن مالٮ۪ن چھِ کیٛاہ ہٮ۪وان؟ ناو چھِ۔ مگر الحمدللہ، یہِ چھِ اَسہِ بڑٕ مُبارکٕچ کتھ۔ اللہ تعالیٰ کٔرِن تٔمِس لرِ لرِ جنت عطا، سۭتۍ کٔرِن سانٮ۪ن امواتن، ییٚمہِ جماعت کٮ۪ن ارواحن نوٗر۔